اللہ تعالیٰ کرن حفاظت أڑۍ بد نصیب تہٕ بد قٕسمت چھِ تِم تہِ یِم آز مُسلمانن کٲفر نہ حظ کٲفر نہٕ کینٛہہ مُسلمانن تٲیز کران. اَسہِ چھِ سرینگر اکھ مُفتی صٲب تٲیزن وٲیزن سۭتۍ کران، مےٚ سۭتۍ چھُس بہٕ چھُس تور گژھان، بہٕ چھُس تِمن نِش بِہِتھ تہٕ لۄکُٹ بچہٕ وۄنۍ دوٗر بچہٕ کوٗتاہ حظ دوٗر بچہٕ، دوٚپَس مُفتی صٲب نہ چھُنہٕ کَتھٕے کران، أمِس چھَنہٕ آوازٕے کھسان، شہوا چھُ نِوان مگر کَتھ چھُنہٕ کران. مُفتی صٲبن کیاہ تِمن چھُ آسان سُہ تگان وغیرہ دیُت تہٕ أمِس گٔے تٲیز، ییٚلہِ تٲیز کٔڑِکھ تٲیز کٔڑکھٕے ییٚتہِ تہٕ أمِس ژٕج زبان گٔے یَلہٕ. تِم چھِ أمِس وَنان گرٕ وٲلۍ دَپان چھِ اَسہِ کٔمۍ حظ کٔرِنۍ تٲیز، مُفتی صٲبن دوٚپ یِمن مےٚ چھُنہٕ اِجازت وَننَس، ییٚلہِ وۄنۍ درٛاے تہٕ مےٚ سۭتۍ اوس یارانٕے تہٕ أمِس مُفتی صٲب یِمن کٔمۍ ٲسۍ کٔرۍ، بہٕ تہِ اوسُس مطلب نادٲنی منٛزٕے، تٔمۍ دوٚپ یَتھ ژھٹرا کانٛہہ پریشٲنی، مےٚ چھےٚ نہ حظ وَن حظ خۄداے سٕنٛدِ عظمتُک قسم زٔمیٖن ژٕج مےٚ کھۄرو تُل، دوٚپُن أمِس چھِ پیٚترٕ کَمو پیٚترن حظ پیٚتر دِیو نظر حالات کیاہ چھِ سٲنِس معاشرَس منٛز، کٔمۍ سٕنٛدِس گرَس منٛز چھِ اَسہِ وٕنکیٚس، کٔمۍ سٕنٛدِس گرَس منٛز چھُ وٕنکیٚس چیٖر، کٔمۍ سٕنٛدِس گرَس منٛز چھُ وٕنکیٚس آفیت، رۄبہٕ سُنٛد قسم کہاوان مٲلِس تہِ چھِ تھر تھر خبر نیچوٗ مٔدیٖم ٹاس، مٲلِس ماجہِ ہِنٛز نافرمٲنی کھُل عام، ہمسایَن سۭتۍ لڑایہِ جھگڑٕ کھُل عام، کُس مول موج چھُ وٕنکیٚس اولادو نِش مُتمعین؟ بہٕ اوسُس پَنٕنہِ بٔستی منٛز سڑکہِ کھژان حظ، پٔتھۍ کِنۍ کوٚر اَکہِ ماجہِ آلو، دوٚپُن ہے سُہیل صٲب کَتھ حظ وَنے، ییٚلہِ مےٚ پَتھ کُن نظر ترٲو سۄ زانن بہٕ سۄ مَستُرا تہِ کَم سے کَم آسہِ پانٛژھ سَتَتھ ؤری شُر، سفید پانٛژھ گوٚمُت سورُے، مےٚ دوٚپ ہے وَن سا موجی کیاہ دٔلیٖل، دوٚپُن ییٚتٮ۪تھ وَنے نہٕ کیٚنٛہہ شرم چھےٚ یِوان کوچَس کُن اَژھ، مےٚ دوٚپُس پَکھ ژاوُس بہٕ کوچَس کُن، سۄ موج تہِ ژایہِ کوچ، مےٚ دوٚپُس وَن حظ موجی کیاہ چھُ وَنُن، دوٚپُن میون نیٚچوٗ زانان، مےٚ اہن حظ سُہ چھُ مُلٲزِم، کیٛاہ حظ چھُ، دوٚپُن صلح چھی تٔمِس سۭتۍ، مےٚ چھےٚ لڑٲے کٔمۍ شیر کٲنٛسے سۭتۍ تہٕ وَنُن چھُسا کینٛہہ، دوٚپُن اہن حظ وَنُس، دوٚپُن میانہِ طرفہٕ وَنُس بہٕ چھُس خۄدایَس دَپان چانہِ بغٲر بدلا اگر خوٗنٕے روٚشمُت آسن سُہ اوس میانہِ خٲطرٕ جان، تَمہِ پَتہٕ ووٚتھُس کوٚش رۄبہٕ سُنٛد قسم خۄداے سُنٛد قسم باو، مےٚ دوٚپ ہُہ لَچھ کَمٲیتَن کَرور کَمٲیتَن تٔمۍ سُنٛد دُنیا تہِ برباد ٲخرت تہِ برباد، میانیو دوستو سَمبلُن چھُ اَسہِ، سَمبلُن چھُ اَسہِ، کوٚت چھِ سٲنۍ جوٲنی گژھان زایہِ، کوٚت چھِ سٲنۍ زندگی گژھان زایہِ، پَنٕنِس معاشرَس منٛز دِیو نظر، جوان بِگڑے وٕنکیٚس، مےٚ دِیو معٲفی، مگر احساسا وحساسا چھُنہٕ اَسہِ، کٔمِس چھُ اَسہِ وٕنکیٚس احساس، اگر کانٛہہ بُزرگ وٕنکیٚس کٲنٛسہِ جوانَس نصیحت تہِ چھُنہ کَران، وٕنۍ چھِ آسان تٔمِس نصیحت مۄکلان اَسہِ، سُہ چھُ دَپان ہے بٕڑٕ گوٚمُت پاگل، پَنٕنۍ وٕچھُس پَنٕنۍ کَتہِ چھِ، احساس تہِ چھُنہٕ اَسہِ وٕنکیٚس، حالات چھِ وٕنکیٚس خراب، رۄبہٕ سُنٛد قسم سوال حالات چھِ خراب، اِسلیے کامہِ چھِ اَسہِ کَرنہِ وٕنکیٚس، کامہِ میانیو دوستو، اگر نہٕ اَسہِ وٕنکیٚس سَمجھے، اگر نہٕ اَسہِ وٕنکیٚس ہیٚس کوٚر پَنٕنہِ جوٲنی ہُنٛد، پَنٕنٮ۪ن اولادَن ہُنٛد، پَنٕنہِ معاشرُک، وقت واتہِ یُتھ رۄبہٕ سُنٛد قسم سُہ ہاوان کہِ کھال کانٛہہ کانٛہہ نیرو تۄہہِ بٔستی منٛز ییٚمۍ نہٕ پَنٕنۍ جوٲنی بَچٲومٕژ آسہِ یِمو خراب پَتہٕ، کھال کانٛہہ کانٛہہ نیرو، سانٮ۪ن یونیورسِٹین منٛز کیٛاہ گژھان وٕنکیٚس، سانٮ۪ن کالجن منٛز وٕنکیٚس کیٛاہ گژھان، سانٮ۪ن سکوٗلن منٛز وٕنکیٚس کیٛاہ گژھان، ییٚلہِ برونٛہہ کَنہِ سکوٗلن منٛز ٲسۍ نہ گژھان تَتہِ ٲسۍ پرٛیر پَرناوان، مےٚ تہِ چھِ پٔرمٕژ، دَپان ٲسۍ صاحب گوٚو سَتھ چھَم مےٚ چٲنی، یَتھ ٲسۍ وَنان بیٚیہِ ٲسۍ پَران یا اِسلامکِس غۄلابَس بیٚیہِ سُے بہار، یہِ ٲسۍ حظ وَنان ٲسۍ نہ پَران حظ، آز کیٛاہ یِوان پَرنہٕ سرینگرَس منٛز، جیٖزَس اِز لاڈ، یِمو اِنگلِش پَتہ آسہِ تِمن تَرِ سَمجھ، ترجُم چھُ اَمیُک، حضرت عیسیٰ علیہ السلام چھُ خۄدا، یہِ چھُ یِوان پرٛیر پَرناونہٕ سانٮ۪ن سکوٗلن منٛز اور سٲنۍ بَچہِ چھِ اَتہِ پَران، وۄنۍ تو میانہِ کَنۍ چھُو خۄدا، ییٚلہِ یِم بٔڑۍ بَنن یِم کیاہ فرما بردار روزن مٲلِس، یہِ کیاہ فاتے بَنہِ پَگاہ مٲلِس، یہِ کیاہ فاتے کُل بَنہِ پَگاہ مٲلِس، ییٚمِس مٲلۍ تربیت کٔر تِمن سکوٗلن منٛز ترووُن، پَتہٕ روٗدُس نہٕ پٔتھۍ کِنۍ خبرٕے میون بَچہٕ چھا کرسچن بَنیومُت کِنہٕ یہِ بَنیومُت، اَتھ بَریکَس مےٚ گٔے پانٛژھ ؤری درسگاہ پَرناو، اَکثر جایَن چھُس وَنان وٕنکیٚس حظ کٔژ ؤری حظ، پانٛژن ؤرین منٛز چھُنہٕ قسمہِ خۄدا اکھ مول موج تہِ آمُت برونٛہہ کَنیتھ یِمو دوٚپ مولی صٲب مےٚ حظ گٔے مٔدِ چھُس پانٛژھ ؤری یور یِوان، مےٚ ووٚن تہٕ یہِ کوٚت ووت بٕتھِ، اَمہِ قۄرانہِ پاک چھُس حظ وۄتھان، قٲیدٕ چھُس حظ وۄتھان، حدیٖث کٔرۍ نہ حظ کینٛہہ یاد، اصوٗل ہیٚچھنہٕ حظ، پانٛژن ؤرین منٛز آو نہٕ قسمہِ خۄدا اکھ نفر تہِ، البتہ یِتھۍ آیہِ اکہِ دامہِ مستوٗرات آو، لۄکُٹ بچہٕ ہیٚتھ أمۍ سٕنٛدِ کھۄتہٕ واریاہ لۄکُٹ آو، السلام علیکُم، وعلیکُم السلام، تُہۍ چھِو حظ پَرناوٕنۍ، اہن حظ بہٕ حظ چھُس پَرناوان، مےٚ حظ اوس یہِ بَچہٕ ترٛاوُن ییٚتہِ، مےٚ سۭتۍ ٹھیٖک چھُ پَرُن، وَلہٕ أسۍ ہے چھِ اَمے خٲطرٕ بِہِتھ، دوٚپُن ییٚتہِ کیٛاہ پرٛوسیٖجَرا چھُو تۄہہِ بَنومُت، ایڈمِشَن فیٖس کوٗتاہ، مےٚ سۭتۍ أسۍ چھِنہٕ ایڈمِشَن فیٖس رَٹان کیٛازِ ییٚلہِ اگر أسۍ لاگو رَٹٕنۍ پونٛسہٕ تیٚلہِ چھُنہٕ اَتہِ یِوٲنی کانٛہہ، مےٚ سۭتۍ أسۍ چھِ مُفت پَرناوان، تہٕ دوٚپُن پَرناوان کیٛاہ چھُ، مےٚ سۭتۍ چھِ لۄکُٹ بَچہٕ تہٕ أمِس دِمو فِلحال قٲیدٕ، یہِ ہیٚکہِ نہٕ بٔڑ کِتابا وِتابا رٔٹِتھ،
دوٚپُن ٹھیٖک حظ چھُ، مےٚ دوٚپُس أمِس سوٗزیو پگہہ قٲیدٕ، ییٚلہِ پگہہ پٮ۪ٹھ یی وۄنۍ تہٕ قٲیدٕ دیٖزیوس تہٕ یہِ پَرِ پگہہ پٮ۪ٹھ قٲیدٕ. دوٚپُن ہے ییٚتہِ چھُس نہ حظ، کیاہ چھُ وَنان؟ مےٚ دوٚپُس اَہن حظ ییٚتہِ حظ چھُ اَسہِ، اَلبتہ تِم چھِ صدقہٕ پونٛسَن آسان، تِم چھِ کانٛہہ صدقہٕ وغیرہ دِوان، نفلی صدقہٕ، تِم چھِ أسۍ غریٖبن وریٖبن دِوان. أسۍ چھِ مےٚ وَنان، دوٚپُن ہے دِس حظ، ییٚتہِ حظ دیٖنسٕے چھُ دیُن، کیاہ چھُ وَنان؟ یہِ تہِ چھُ دیٖنسٕے. میانیو دوستو اگر نہٕ اَسہِ وٕنہِ تہِ سَمبلو، وللہ چھُ خۄداے سٕنٛدِ عظمتُک قسم چھُ، کر سُہ دوٚپ أسۍ پَتہٕ پَتہٕ گژھن تِمے حالات اَسہِ سۭتۍ. اوترا دارُفتاہَس منٛز مسلہٕ آو، مسلہٕ آو، دۄن بٲے بارٮ۪ن گٔے لڑٲے، لڑٲے کَتھ پٮ۪ٹھ گٔے؟ مول چھُ گُزریومُت، موجی یۄس چھِ، دۄنوٕنی یِمن بٲے نیچوَن چھُ خاندر کٔرِتھ، نہ چھُ مانان ہُے ماجہِ رَٹُن، نہ چھُ مانان. پَتہٕ آو فٲصلہٕ کَرُن، پنٛدہن دۄہن رٔٹِن ہوتہٕ، پنٛدہن رٔٹن رٔٹِن. ییٚلہِ وۄنۍ پنٛداہ دۄہ گٔے، تۄہہِ چھو پَیی اکھ رٮ۪تھ چھِ یِوان اکترٕ تہِ، وۄنۍ کٔژ پھلن؟ شُراہ پھلن أکِس تہٕ پنٛداہ پھلن ییٚمِس پنٛداہ دۄہ گٔے نہ، أمِس چھُس نہ شُرہن دۄہن رَٹُن، سُہ چھُنہٕ أکِس دۄہَس مانان رَٹنی ماجہِ. بہٕ چھُس دَپان دوٚپمَس ییٚلہِ نہٕ ژےٚ أکِس دۄہَس رَٹُن تہٕ بہٕ کیازِ رَٹَن شُرہن دۄہَن؟ گٔے لڑٲے مُفتی صٲبَس نِش، مسلہٕ گٔے. یِم حالات چھِ وٕنکیٚس سٲنِس گَرَس منٛز، سٲنِس معاشرَس منٛز. میانیو دوستو، اَسہِ چھِ فِکِر کَرٕنۍ وٕنکیٚس.